پیارے بچو، السلام علیکم۔ آج کی ویڈیو میں ہم اسم استفہام کی اقسام پڑھیں گے۔ سب سے پہلے ہم اسم استفہام پڑھیں گے کہ اسم استفہام کسے کہتے ہیں۔ وہ اسم جو سوال کرنے یا کچھ پوچھنے کے موقع پر بولا جائے، اسم استفہام کہلاتا ہے۔ سُہ اسم یُس سوال کرنہٕ کِس یا کینٛہہ پرٛژھنہٕ کِس موقعس پٮ۪ٹھ آسہِ بولنہٕ یِوان، اَتھ چھُ اسم استفہام وَنان۔ یا وَنو أسۍ، سُہ اسم یُس سوال کرنہٕ کِس یا کینٛہہ پرٛژھنہٕ کِس موقعس پٮ۪ٹھ آسہِ استعمال گژھان، اَتھ چھُ اسم استفہام وَنان۔ مثلاً، کون، کہاں، کیوں، کیسے، کتنا، کس کا، کدھر، کس طرف، کب، کیا وغیرہ۔ یِم سٲری الفاظ چھِ اسم استفہام۔ یِم سٲری الفاظ چھِ گژھان سوال کرنہٕ خٲطرٕ استعمال۔ وۄنۍ پَرو أسۍ اسم استفہامٕکۍ قٕسم۔ اسم استفہامَس چھِ ترٛےٚ قٕسم۔ گۄڈٕنیُک قٕسم یُس چھُ، اَتھ چھِ وَنان استفہام اقراری، دوٚیِم چھُ استفہام استنکاری، ترٛیٚیِم چھُ استفہام انکاری۔ تہٕ گۄڈٕنٮ۪تھ پَرو أسۍ استفہام اقراری کیٛاہ گوٚو۔ جہاں سوال کا اقراری جواب جملے ہی میں موجود ہو۔ ییٚلہِ سوالُک اقراری جواب جملسٕے منٛز آسہِ موجود، تہٕ اَتھ چھِ وَنان استفہام اقراری۔ ییٚتَس چھِ مثال، یہ اس کی بیوقوفی نہیں تو اور کیا ہے؟ یعنی یُس یہِ مثال چھِ ییٚتَس، یُس یہِ جملہٕ چھِ ییٚتَس، اَتھ منٛز چھُ اَمہِ سوالُک اقراری جواب موجود۔ دوٚیِم چھُ، وہ اپنی ناقابلیت سے نہیں تو اور کس وجہ سے فیل ہوا؟ یعنی اَتھ منٛز تہِ چھُ اَمہِ سوالُک اقراری جواب ییٚتھی جملس منٛز موجود۔ یعنی ییٚلہِ جملسٕے منٛز سوالُک اقراری جواب آسہِ موجود، تہٕ تَتھ چھِ وَنان استفہام اقراری۔ یعنی یِمو مثال زٕ چھِ، یِم جملہٕ زٕ چھِ، یِمَن منٛز چھُ کیا اور کس استفہام اقراری۔ دوٚیِم قٕسم چھُ استفہام استنکاری۔ نامعلوم کے بارے میں سوال استفہام استنکاری کہلاتا ہے۔ یعنی ییٚلہِ أسۍ کُنہِ نامعلوم کِس بارس منٛز سوال چھِ کران، اَتھ چھِ وَنان استفہام استنکاری۔ یعنی ییٚلہِ نہٕ اَسہِ کُنہِ چیٖزَس مُتعلِق پتہ آسہِ کِہیٖنۍ، پتہٕ آسو أسۍ تَتھ مُتعلِق سوال کران، تَتھ مُتعلِق آسو پرٛژھان، تہٕ تَتھ چھِ وَنان استفہام استنکاری۔ مثلاً ییٚتَس چھِ مثال، تمہاری مٹھی میں کیا ہے؟ یعنی ییٚمہِ جایہِ چھِ سوال یِوان کرنہٕ، پرٛژھنہٕ یِوان کہِ چانہِ مۄچھِ منٛز کیٛاہ چھِ؟ یعنی اَسہِ چھُنہٕ پتہ کِہیٖنۍ کہِ مۄچھِ منٛز کیٛاہ چھِ۔ یعنی ییٚلہِ أسۍ یِتھۍ سوال آسو کران، یعنی نامعلوم کِس بارس منٛز، یَتھ مُتعلِق نہٕ اَسہِ پتہ آسہِ کِہیٖنۍ، یَتھ مُتعلِق نہٕ زانان آسو کِہیٖنۍ تہِ نہٕ، تہٕ اَتھ چھِ وَنان استفہام استنکاری۔ بیٛاکھ مثال چھِ، آخر وہ کون تھا؟ یعنی سُہ کُس اوس؟ یعنی أمِس مُتعلِق چھِنہٕ أسۍ زانان کِہیٖنۍ تہِ نہٕ۔ یعنی یہِ چھُ اَکھ نامعلوم، أکِس نامعلوم کِس بارس منٛز چھِ أسۍ سوال کران۔ یعنی یَتھ مُتعلِق نہٕ أسۍ زانان چھِنہٕ کِہیٖنۍ، اَتھ مُتعلِق چھِ أسۍ سوال کران، تہٕ اَتھ چھِ وَنان استفہام استنکاری۔ یہاں کیا اور کون استفہام استنکاری ہے۔ یعنی ییٚتَس چھِ کیا تہٕ بیٚیہِ کون۔ یُس اَسہِ گۄڈٕنِکِس مثالَس منٛز کیا چھُ، دوٚیمہِ مثال منٛز چھُ کون، تہٕ یِم چھِ استفہام استنکاری۔ ترٛیٚیِم قٕسم چھُ استفہام انکاری، جب جملے میں کسی بات سے انکار کیا جائے۔ ییٚلہِ جملس منٛز کُنہِ کتھِ ہُنٛد انکار آسہِ یِوان کرنہٕ، تہٕ اَتھ چھِ وَنان استفہام انکاری۔ ییٚتَس چھُ مثال، میں نے یوں کب کہا تھا؟ یعنی اَتھ منٛز چھُ انکار گژھان یَتھ جملس منٛز۔ یہاں کب انکار کے معنوں میں استفہام انکاری ہے، یعنی ییٚتَس یُس یہِ کب چھُ، یہِ چھُ استفہام انکاری۔ یعنی استفہام انکاری کیٛاہ گوٚو؟ ییٚلہِ جملس منٛز کُنہِ کتھِ ہُنٛد انکار آسہِ یِوان کرنہٕ، اَتھ چھِ وَنان استفہام انکاری۔